اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن خوش آمدید پردٕ کِس یَتھ ترٛیٚیمِس درسَس منٛز۔ یِتھ کٔنۍ یَتھ گۄڈٕنِکِس تہٕ دوٚیمِس درسَس منٛز اَسہِ اہلِ تشیع تہٕ اہلِ سُنتٕکۍ یِم تہِ کینٛہہ مواردات، یِم تہِ کینٛہہ کَتھٕ اَتھ مُتعلِق آسہٕ، حدیٖث اَتھ مُتعلِق چھِ یا رِوایت اَتھ مُتعلِق چھِ، وۄنۍ واریاہ کینٛہہ اِنشاء اللہ تُہٕنٛدِس خدمتَس منٛز۔ بیٚیہِ تہِ اگر کینٛہہ آسَن، تِم تہِ کَرو اِنشاء اللہ برٛونٛہہ کُنَتھ بیان۔ فعلاً آز ترٛیٚیِم درس یُس زَن اَسہِ پردَس مُتعلِق چھُ کہِ اَکھ کوٗر اگر نہٕ پردٕ کَرِ، اَکھ موج اگر نہٕ پردٕ کَرِ، أمِس کٕم نُقصانات چھِ اَمہِ پردٕ سۭتۍ واتان۔ یہِ چھُ أزکِس درسَس منٛز اَسہِ کینٛہہ نُقصانات یِم زَن دُنیٲوی چھُ تہٕ عذاب گوٚو الگ، اِنشاء اللہ سُہ وَنو بیٚیِس پروگرامَس منٛز۔ مگر وٕنکیٚس چھِ مےٚ خٲلی دُنیٲوی نُقصانات وَنٕنۍ، دُنیٲوی طور کٕم نُقصانات چھِ أمِس کورِ واتان۔ ساروی کھۄتہٕ گۄڈٕنیُک نۄقصان کیٛاہ چھُ؟ سُہ چھُ فتنہ انگیزی۔ یعنی کہِ یۄس کوٗر اَتھ پردَس منٛز روزان چھَنہٕ کِہیٖنۍ، یۄس کوٗر پَنُن پان پردَس منٛز تھاوان چھَنہٕ کِہیٖنۍ، سۄ چھِ پَنُن پان زورٕ کران فتنہ انگیزی منٛز جمع۔ یعنی ییٚلہِ اَکھ کوٗر بے پردٕ بازار نیران چھِ، 10 نفر، 20 نفر، 50 نفر، 100 نفر چھِ أمِس نِش لذت تُلان۔ ییٚلہِ أمِس نِش لذت بخش گٔے، اَمہِ پتہٕ کُس اِنسان چھُ تورٕ؟ فطرت چھِ اِنسان سٕنٛز، اِنسانس پٮ۪ٹھ چھِ اکثر اوقاتن شیطان وٲرِد سپدان، شیطان حملہٕ کران۔ ییٚلہِ اکھ کوٗر تتھ اندازس منٛز، تتھ طور طریٖقس منٛز نٮ۪بر درٛاے کہِ اِنسانس پٮ۪ٹھ چھُ شیطان حاوی گژھان۔ اگرچہِ اتس أسۍ ونو نہٕ خٲلی چھےٚ مردٕ سٕنٛزٕے یٲژ غلطی، نہ، بلکہِ سۭتۍ سۭتۍ چھِ أمِس کورِ ہٕنٛز، أمِس ماجہِ ہٕنٛز، أمِس بیٚنہِ ہٕنٛز تہِ غلطی، یۄس یہِ اتھ طریٖقس منٛز نٮ۪بر چھِ نیران کہِ اِنسانس چھِ دِوان۔ اگرچہِ گۄڈٕ چھِ آسان أمِس کورِ پٮ۪ٹھٕے گوٚمُت شیطان وٲرِد، اگرچہِ گۄڈٕ أمِس کورِ چھِ آسان شیطانن حملہٕ کوٚرمُت کہِ یہِ چھِ اتھ اندازس منٛز نٮ۪بر نیران۔ میانہِ ماجہِ بیٚنہِ چھِ باسان، گرِ ییٚلہِ نیران چھِ نٮ۪بر بے پردٕ، أمِس چھُ باسان بہٕ درٛایس بے پردٕ نٮ۪بر۔ أمِس چھِ یہِ پتہ آسان کہِ بہٕ چھَس سۄ کوٗر یۄس أزکِس زمانس سۭتۍ پکان چھِ، مگر أمِس چھَنہٕ یہِ پَے آسان کینٛہہ، یۄس بہٕ یہِ بے پردٕ نٮ۪بر چھَس نیران، یہِ چھَس نہٕ بہٕ نیران کینٛہہ، بلکہِ کُس تام چھُم کڑان اَتھ یِتھ کٔنٮ۪تھ، کُس تام چھُم پٔتۍ کِنٮ۪تھ تھپھ کٔرِتھ، یُس یِتھ کٔنۍ چھُم وَنان نٮ۪بر نیر۔ نہ، از خود چھُنہٕ کران کِہیٖنۍ تہِ نہٕ، بلکہِ ییٚمہِ ساتہٕ شیطان آسمان پٮ۪ٹھ، یا یِتھ کٔنۍ وَنو أسۍ، ییٚمہِ ساتہٕ شیطان فرشتو ہٕنٛدِ صفہٕ منٛز کڑنہٕ آو، تَمے ساتہٕ چھُ تٔمۍ کوٚرمُت خۄدایَس سۭتۍ وعدٕ کہِ تُہُنٛد پرٛٮ۪تھ کانٛہہ فرد یُس تہِ تُہُنٛد عبادت کران آسہِ، سُہ پھِرن بہٕ تُہنٛدِ نِش۔ وۄنۍ یُس گُناہ گار گۄڈٕ پٮ۪ٹھَے چھُ، شیطانَس چھےٚ تٔمِس سۭتۍ کٲم؟ نہ، ہرگِز چھَنہٕ تٔمِس سۭتۍ کٲم، بلکہِ شیطانَس چھِ تٔمِس سۭتۍ کٲم یُس خۄداے سٕنٛدِ وَتہِ پٮ۪ٹھ پَکان آسہِ۔ میٲنۍ موج بیٚنہِ کوٗر چھِ آز تام پردٕ کران، شیطانَس چھےٚ أمِس سۭتۍ کٲم۔ یۄس گۄڈَے بے پردٕ چھےٚ، تٔمِس چھَنہٕ تٔمِس سۭتۍ کٲم کِہیٖنۍ تہِ نہٕ۔ لہذا یہِ تھٲیزیو یاد، اگر میٲنۍ موج بیٚنہِ گرِ بے پردٕ نیرِ، یہِ چھَنہٕ پانہٕ نیران کینٛہہ، بلکہِ أمِس چھُ کُس تام پٔتۍ کِنٮ۪تھ، کُس تام طاقت چھُ پٔتۍ کِنٮ۪تھ، یُس أمِس یِتھ کٔنۍ کڑان چھُ۔ تہٕ گۄڈٕنیُک نۄقصان چھُ یِہوٚے کہِ یہِ کوٗر، یہِ موج، یہِ بیٚنہِ چھےٚ گژھان شیطانن منٛز گرفتار۔ یہِ کوٗر، یہِ موج بیٚنہِ چھےٚ گژھان فتنہٕ انگیزی منٛز گرفتار۔ تہٕ أمۍ سٕے کورِ پٮ۪ٹھ چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز بد نظر وۄتھان۔ اگرچہِ صُبحس چھِ آسان پتہٕ یہِ کوٗر فریاد دِوان کہِ بہٕ چھَس نیران، مےٚ پٮ۪ٹھ چھِ سٲری بد نظر تُلان۔ وجہ چھُنہٕ آسان بد نظر تُلٕنۍ کینٛہہ، بلکہِ وجہ چھُ آسان أمۍ سُنٛد یہِ طور طریٖقہٕ، یِتھ کٔنۍ یہِ سڑکہِ پٮ۪ٹھ نیران چھِ۔ یہِ چھُ گۄڈٕنیُک فساد، یہِ چھُ گۄڈٕنِچ کَتھ، یہِ چھُ گۄڈٕنیُک نۄقصان أکِس بے پردٕ کورِ خٲطرٕ۔ تہٕ دوٚیِم نۄقصان یُس چھُ، سُہ چھُ شرم و حیا، یُس أکِس کورِ منٛز۔ اکھ زمانہٕ اوس آسان، أکِس مٲلۍ سٕنٛز کوٗر ییٚلہِ گرِ نٮ۪بر ٲس نیران، مول اوس آسان فخر کران کہِ میٲنۍ کوٗر چھِ نیران اجازت نٮ۪بر، میٲنۍ کوٗر چھِ نیران با حجاب نٮ۪بر، میٲنۍ کوٗر چھِ نیران با پردٕ نٮ۪بر۔ مگر اکھ زمانہٕ ووت سُہ، یِہوٚے مول چھُ خۄش گژھان ییٚلہِ سُہ أمِس کورِ چھُ وٕچھان بے پردٕ۔ یِہوٚے مول چھُ خۄش گژھان ییٚلہِ سُہ أمِس کورِ چھُ وٕچھان بے حجاب۔ یِہوٚے مول چھُ خۄش گژھان ییٚلہِ سُہ أمِس کورِ چھُ وٕچھان تِم پلو لٲگِتھ یِم زن سٲنِس سماجس منٛز لگن نہٕ کِہیٖنۍ تہِ نہٕ۔ مطلب، یہِ مول چھُ سونٛچان، میٲنۍ کوٗر چھےٚ پکان ماڈٲرٕن سوسایٹی سۭتۍ۔ یہِ مول چھُ سونٛچان، میٲنۍ کوٗر چھےٚ پکان أزکِس زمانس سۭتۍ۔ مگر أمِس مٲلِس چھَنہٕ شاید یہِ پتہ آسان کِہیٖنۍ کہِ أمِس پٮ۪ٹھ کۭتیٛاہ شیطان چھِ وٕنکٮ۪س حٲوی، أمِس پٮ۪ٹھ کۭژاہ لعنت چھِ وٕنکٮ۪س وسان، أمِس پٮ۪ٹھ کۭتیٛاہ، مطلب، کوٗتاہ ناراض چھُ وٕنکٮ۪س خۄدا گژھان۔ اگر یہِ کوٗر نیران چھِ یِتھ کٔنٮ۪تھ، اَمہِ سۭتۍ چھُ أمۍ سُنٛد تمام شرم و حیا ختم گژھان۔ اَمہِ سۭتۍ یُس تہِ أمِس منٛز کینٛہہ شرم و حیا چھُ آسان، اَمہِ سۭتۍ یُس تہِ کانٛہہ عزت أمِس منٛز چھُ آسان، سُہ چھُ ختم گژھان۔ یہِ چھُ دوٚیِم نۄقصان اَتھ بے پردگی ہُنٛد۔ تہٕ ترٛیٚیِم کَتھ یۄس زَن اَتھ چھِ، ترٛیٚیِم نۄقصان یُس اَتھ چھِ، سُہ چھِ بیٛاکھ فتنن منٛز گرفتار کرُن۔ یعنی اکھ کوٗر ییٚلہِ گرِ بے پردٕ نیران چھِ، انسان سٕنٛز صفت، انسان سٕنٛز پیدٲیش وٕچھِتھ چھِ انسان پانے گژھان گرفتار، انسان چھِ پانے گژھان گۄنہن منٛز گرفتار۔ کہِ اکھ بے پردٕ کوٗر ییٚلہِ برٛونٛہہ کِنۍ درٛایہِ، اکھ بے پردٕ کوٗر ییٚلہِ بازرس منٛز آیہِ، أمۍ سٕنٛدِ سۭتۍ چھُ بازرس اکھ عزت تہِ ڈلان، أمۍ سٕنٛدِ سۭتۍ چھُ بازرس تمام، یعنی پرٛٮ۪تھ کانٛہہ چھُ تقریباً گۄنہن منٛز مُبتلا گژھان۔ تہٕ أمِس مٲلِس، أمِس کورِ چھُس کران گُزٲرِش، یِم بے پردٕ نیٖرِتھ پانہٕ تہِ چھےٚ خۄش گژھان تہٕ یہِ مول تہِ چھُ خۄش گژھان، زرٮ۪ہ چھےٚ میٲنۍ کوٗر پکان ماڈٲرٕن زمانس سۭتۍ، أزکِس زمانس سۭتۍ۔ أمِس مٲلِس ونہٕ ہا، دپس، یہِ چھُ سُہ زمانہٕ یتھ منٛز چٲنہِ أمِس کورِ پٮ۪ٹھ تہٕ ژےٚ پٮ۪ٹھ پروردگار تہٕ تمام فرشتہٕ، انبیاء، اوصیاء چھِ لعنت کران۔ لہذا پنُن پان بچٲیِو امہِ لعنتہِ نِش، پنُن پان رٔٹِو دوٗر امہِ لعنتہِ نِش تہٕ پننٮ۪ن کورٮ۪ن تہٕ پانہٕ کورِ تہِ کرن پننِس اتھ پردس رٲچھ۔ انشاءاللہ خداوند کریمس کُن کرو دعا کہِ خداوند کریم دی سانٮ۪ن کورٮ۪ن، سانٮ۪ن ماجن حضرت زہرا سلام اللہ علیہا سٕنٛدِس اتھ پردس رٲچھ کرنُک توفیق کرٮ۪کھ عطا انشاءاللہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔